آز چھُس بہٕ کٲشرٮ۪ن یژھان میسیج دیُن کہِ أسۍ کٲشِرۍ بدلے واریاہ زیادٕ۔ اگر أسۍ کنسٹرکشنٕچ کتھ کرو، بٔڑۍ بٔڑۍ مکان بنٲے ساروی، نقشہٕ دار مکان بنٲے ساروِیو، برانڈڈ پلو تہِ چھِ لاگان سٲری، برانڈڈ باتیں بھی کرتے ہیں سارے، برانڈڈ کتھ تہِ چھِ کران سٲری، مگر یُس زن یہِ دٮ۪ماغ چھُ، یہِ بدلیو نہٕ کٲنٛسے۔ میں کہتا ہوں، یہِ دٮ۪ماغ بدلیو نہٕ اَسہِ کٲشرِس کٲنٛسے۔ أسۍ چھِ وُنہِ تہِ تِمے پرٛانہِ ٹرینڈز کران فالو۔ مےٚ ووٚن یہِ بار بار، چھُس بہٕ پننٮ۪ن ویڈیوون منٛز ونان، یِم زن شیخ عبداللہ تہٕ ہری سنگھن اَسہِ روٗلز ٲسۍ بنٲومٕتۍ، أسۍ چھِ وُنہِ کران تِمے فالو یتھ زمانس منٛز، یتھ زن آرٹیفیشل انٹیلیجنس، روبوٹکس اور کمپیوٹر ویژن ٹیکنالوجی زمانہٕ چھِ ونان۔ وٕنکیٚس چھِ گٲڑۍ چلان ڈرایورٕ روٚستُے، مگر اَسہِ کٲشرٮ۪ن بدلیو نہٕ سونٛچ کینٛہہ۔ اگر أسۍ موبایل اَنو، موبایل اگر أسۍ سافٹ ویئر اپڈیٹ کرو أسۍ رٮ۪تس منٛز، سُہ موبایل تہِ چھُ چلان کِہیٖنۍ۔ مگر أسۍ کٲشرٮ۪و چھِنہٕ نَوَن دٮ۪ماغن ہُنٛد سافٹ ویئر اپڈیٹ کران کِہیٖنۍ۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ بدقسمتی کہِ أسۍ کٲشِرۍ چھِنہٕ پننٮ۪ن دٮ۪ماغن ہُنٛد سافٹ ویئر اپڈیٹ کران کِہیٖنۍ۔ کیازِ؟ اگر تُہۍ وٕچھِو، وٕنکیٚنس یِم بچہِ چھِ پران، ایجوکیشن پالیسی بدلے، وٕنکیٚس چھُنہٕ بچہِ تران فِکرِ یہِ کتھ کلاسس چھُ پران۔ گۄڈٕنیتھ ییٚلہِ أسۍ پران ٲسۍ، سونٛچ تہِ ٲس اصل، کھٮ۪ن چٮ۪ن اوس، سمپلسٹی ٲس، بچہِ ٲس پتہ آسان محلس کُس بچہِ کیٛاہ چھُ پران، کٔژمہِ چھُ پران، کیٛاہ چھُ، کتھ پروفیشنس منٛز چھُ۔ وٕنکیٚس چھِ ایجوکیشن پالیسی سۄ، یہِ چھُنہٕ فِکرے تران یہِ بچہِ کٔژمہِ چھُ پران۔ وٕنکیٚس چھِ 99% مےٚ باسان میکسِمم لڑکن یِوان۔ مےٚ چھُنہٕ تران فِکرِ، ییٚمہِ دۄہ أسۍ ٲسۍ پران، یا اوس نہٕ اَسہِ تگان لیکھُن کِہیٖنۍ، یا ٲس نہٕ مارکِنگ والٮ۪ن مارکِنگ تگان کرنی۔ 99% نِوان کِتھ کٔنۍ چھِ یِم؟ میں بھی اس میں، مطلب، بہٕ چھُس گژھان منٛزٕ پاگل ہیوٗ یہِ بوٗزِتھ، ییٚلہِ بہٕ فلانی 99، فستانی 99، فستانی 99، فستانی 99۔ یِمن مارکِنگ والٮ۪ن یا چھُنہٕ تگان مارکِنگ کرٕنۍ کِہیٖنۍ، یا چھُنہٕ پیپر سیٹرس پیپر تگان سیٹ کرُن کِہیٖنۍ۔ یا چھُنہٕ پیپر سیٹرس پیپر تگان۔ وَنٕنۍ چھِ مےٚ یہِ کَتھ، أسۍ کٲشِرۍ چھِنہٕ بالکل اپڈیٹ گژھان کِہیٖنۍ۔ أسۍ چھِ اپڈیٹ گژھان تِمن چیٖزن منٛز، تِمن بِدتن منٛز چھِ أسۍ اپڈیٹ گژھان، یِمن منٛز نہٕ اَسہِ اپڈیٹ اوس گژھُن کِہیٖنۍ، تِمنٕے بِدتن منٛز چھِ أسۍ اپڈیٹ گژھان۔ یہِ چھِ بَڑٕ بدقسمتی۔ مطلب، فیشنس چھِ أسۍ ساروی کھۄتہٕ پتہٕ لاران، گوٚو اکھ چیٖز۔ ویسٹرن کلچرس چھِ أسۍ ساروی کھۄتہٕ پتہٕ لاران، گٔے زٕ چیٖز۔ مطلب، وٕنکیٚس اگر أسۍ سانہِ بچی چھِ، سانہِ کورِ چھِ وٕچھو، گۄڈٕ ہیوٗ یزار چھِ یِم تھاوان، مٔہنی چھِ گۄڈٕ بۄن تھاوان۔ یہِ تہِ بنیو پھِرتھُر سسٹم۔ اَسہِ ژھُن سورُے سسٹم ترٲیِتھ۔ اَسہِ چھُ باسان صرف ییٚمِس اِنسان چھُ اژان مسجد منٛز، أمِس چھُ باسان بٕے یوت چھُس مُسلمان۔ مگر باقٕے کم چیٖز چھِ أمِس گرس پٮ۪ٹھ کرٕنۍ، کم چیٖز چھِ زندگی ہٕنٛدۍ، کم چیٖز چھِ أکِس مُسلمانس کرٕنۍ۔ کیٛاہ نبی پاک صلی اللہ علیہ وسلمن کوٚرا یُتُے ڈِفاین اسلام کہِ نٮ۪ماز ژور پرنہِ سُہ چھُ پرفیکٹ مُسلمان؟ ہاں، نٮ۪ماز ترٛاوٕنۍ چھِ ساروی کھۄتہٕ بٔڑ غلط، یہِ چھِ قرض۔ مگر مسلہٕ چھُ اتھ منٛز اکھ چیٖز۔ مےٚ بوٗز ڈاکٹر اسرار رحمتہ اللہ علیہ ووٚن اکہِ لٹہِ، مےٚ چھُ وٕنکیٚس پوٗرٕ یاد، تٔمۍ ووٚن، دوٚپُن، "خدا کی ہمیں عبادت کرنی ہے"، خداے سٕنٛز چھِ اَسہِ عبادت کرٕنۍ۔ نبی پاک صلی اللہ علیہ وسلمن چھُ محبت تھاوُن۔ مگر بیٛاکھ یُس زن چیٖز چھُ اَسہِ، مخلوٗقس چھِ مدد کرٕنۍ۔ اتھ منٛز چھُ اکھ چیٖز مےٚ تۄہہِ ونُن، اگرے أکِس انسانس یی کانٛہہ حاجتس، سپوز کانٛہہ آو کٲنٛسہِ حاجتس، what ever تٔمِس کیٛاہ حاجت اوس، أمِس چھِ پَے أمِس بیٚیِس انسانس نِش نیرِ مےٚ یہِ حاجت۔ اگر وۄنۍ أمِس انسانس کیپیسٹی چھِ، کیپیبلٹی چھِ، یہِ چھِ أمِس منٛز چھِ یہِ کیپیسٹی کہِ یہِ ہیٚکہِ أمِس یہِ حاجت کٔڑِتھ۔ اگر نہٕ أمۍ أمِس یہِ حاجت کوٚڑُے، أہنٛز زکوٰۃ، أہنٛز نٮ۪ماز، أہنٛز روزٕ، یِم مۄکلے سارے أتی۔ أکِس مخلوٗقس سۭتۍ چھُ اَسہِ محبت کرُن، أکِس مخلوٗقس چھِ اَسہِ مدد کرٕنۍ۔ یِہوٚے چھُ اسلام۔ اصلی ڈِفاین اگر اسلام کرو، یِہوٚے چھُ اسلام کہ ہم دوسروں کی مدد کیسے کریں۔ مگر اَسہِ چھِ بٔڑ پرابلم أسۍ کٲشرٮ۪ن، أسۍ چھِ وَنان اَسہِ گوٚژھ سورُے آسُن چندس، أسۍ کرہو نہٕ مدد، خۄدا دِیِن نجات۔ یہِ چھِ أسۍ خۄدا دِیِن نجات وَنو أسۍ أتھۍ یوت کہِ مدد کرہو نہٕ أسۍ کٲنٛسے۔ اَسہِ چھُ بنومُت وٕنکیٚس حج تہِ فیشن، اَسہِ چھُ بنومُت قربان کرُن تہِ فیشن، اَسہِ چھُ بنومُت زکوٰۃ تہِ فیشن، پرٛٮ۪تھ کانٛہہ چیٖز چھِ اَسہِ فیشن بنومُت۔ مطلب، یہِ چھُ نبی پاک صلی اللہ علیہ وسلم ووٚنمُت کہِ یا اگر تُہۍ کٲنٛسہِ دِیِو کینٛہہ مدد کٔرِو، اگرے دٔچھنہِ اَتھٕ دِیِو، کھوورِس اَتھس گٔژھ نہٕ پَے لگٕنۍ کِہیٖنۍ۔ مگر یہِ چھُنہٕ کھوورِس اَتھسٕے یوت لگان کینٛہہ، أمۍ چھُ آسان ڈول وویمُت، مےٚ کٔمِس کوٚر مدد، مےٚ کٔمِس دِتۍ پونٛسہٕ، کٔمِس مِسکیٖنس دِتۍ مےٚ پونٛسہٕ، کتھ مسجد دِتۍ مےٚ پونٛسہٕ، کتٮ۪ن کٔر مےٚ اِنویسٹ، کتٮ۪ن دِژ مےٚ زکوٰۃ، تہِ تہِ چھِ آسان سارنٕے پَے، کتٮ۪ن کیٛاہ کوٚر مےٚ، تہِ تہِ چھِ آسان سارنٕے پَے۔ مگر یہِ چھُ کران یہِ صرف شو آف۔ أمِس اِنسانس چھَنہٕ یہِ تہِ پَیی، یہِ چھُ مےٚ کارٕے مۄکلان أتی۔ خیر، انسان آو اوے کہ یہِ کرِ، یہ انسان اسی لیے بنایا گیا۔ انسان، باقی اگر تُہۍ وٕچھِو، دُنیہٕکۍ مخلوق، 50 لچھ مخلوق زیادٕ چھِ دُنیاہَس منٛز، مگر انسان بنُن اشرف المخلوقات کیازِ بنووُن یہِ؟ کیازِ یہِ کرِ بیٚیِس انسان سٕنٛز وتھ سہل۔ یہِ بنایہِ بیٚیہِ سُنٛد، یِم زن یِنہٕ وٲلۍ انسان چھِ یا آز چھِ انسان، یِہنٛزٕ وتہٕ گژھن ہموار بناونہِ، کیازِ یِم گژھن، یِمن چھِ اَسہِ وتھ تھاوٕنۍ ہٲوِتھ۔ مگر بدقسمتی سۭتۍ سان کرِ اَسہِ تِمہٕ کامہِ، یِم زن نٔو جنریشن، یِہُنٛد زٔمیٖن تہِ ژھُن اَسہِ کٕنِتھ۔ یہِ زٔمیٖن اوس امانت آسان أمِس مٲلِس، یا کٔمِس اوس یہِ زٔمیٖن آسان، کٕہٕنٛدِ ناوٕ اوس، ماجہِ ہِنٛدِ ناوٕ اوس آسان۔ وۄنۍ چھِ أسۍ یِہوے ژھٕنان کٕنِتھ، أسۍ چھِ بڑٮ۪ن بڑٮ۪ن مکاناتن منٛز اِنوالو گٔمٕتۍ، أسۍ چھِ بڑٮ۪ن بڑٮ۪ن گاڑٮ۪ن منٛز اِنوالو گٔمٕتۍ، أسۍ چھِ گٔمٕتۍ بینکن منٛز، بینک لونن منٛز گٔمٕتۍ سٲری۔ مےٚ ووٚن پٔتمہِ لٹہِ تہِ، وٕنکیٚس چھِنہٕ ونان اتھ لون کینٛہہ، وٕنکیٚس چھِ ونان ژےٚ چھُے نا فاینانس۔ یہِ چھِ باسان ایٖزی اکھ ٹٔرم، مگر ییٚلہِ کٲنٛسہِ ونو، ہے، ژےٚ چھُیا لون، یہِ چھُ باسان تھوڑا بٔرڈن۔ مگر أسۍ چھِ وۄنۍ اتھ ٹٔرم کٔرمٕژ چوٗز، کیازِ اسہِ بنوو ہایبرڈ لینگویج پنٕنۍ۔ نہ روٗدۍ أسۍ کٲشِرۍ، نہ روٗدۍ أسۍ انگریز، نہ روٗدۍ أسۍ اردوٗ بولن وٲلۍ۔ سٲنۍ لینگویج بنے ہایبرڈ لینگویج۔ کیازِ مےٚ وٕچھ میکسِمم یِم زن کالج کورِ چھِ یا کالج سٲنۍ لڑکہٕ چھِ پران، جب گاڑی میں بیٹھتے ہیں، کسی بھی جگہ جب میری انٹریکشن ان کے ساتھ ہو جاتی ہے، کٕہٕنۍ چھُنہٕ کٲشُر کرٲنی، صرف وہ بولتے ہیں اردو، اردو۔ مگر یِمن چھنہٕ یہِ پتہٕے، اردو ہیٚچھو أسۍ پانے، مگر یہِ پنٕنۍ یہِ کٲشِر لینگویج کٔرۍتو پرموٹ، یہِ کٲشِر لینگویج کٔرۍتو پرموٹ۔ اَکہِ دۄہ اوسُس بہٕ چاینیٖز أکِس کانفرنسس منٛز، تَتہِ ووٚتھ چاینہُک اکھ نفر، تٔمِس اوس پنُن ریسرچ فاینڈنگٕس وننہِ، مےٚ کیٛاہ کوٚر ریسرچ۔ تٔمۍ ووٚن بالکل چاینیٖزٕکۍ پٲٹھۍ، بہٕ چھُس أمِس وٕچھان، فِکرِ چھُنہٕ تران کِہیٖنۍ۔ منٛزٕ گوٚو پہر کھنٛڈ، یہِ درٛاو یوکُن، یہِ وٕچھ مےٚ انگریزس أکِس سۭتۍ انگریزی کران، فلنٹ انگلش کران۔ بہٕ گوٚوس تٔمِس، مےٚ دوٚپُس، ہے، ژےٚ کیٛازِ، ژےٚ نے اَتہِ نے توٚر نہٕ اَسہِ فِکرے کینٛہہ، ژےٚ یَتھ منٛز ووٚنُتھ یہِ چاینیٖزَس منٛز ووٚنُتھ ژےٚ یہِ پَنُن سورُے سسٹم، اَسہِ نے اَکھ کَتھ تہِ تٔر نہٕ فِکرِ۔ تٔمۍ ووٚن مےٚ واپَس، دوٚپُن، ہم اپنی لینگویج کو بے عزت نہیں کرتے ہیں۔ أسۍ چھِنہٕ پَنٕنۍ لینگویج عزت والان کِہیٖنۍ۔ ہم جو ریسرچ کرتے ہیں، ہم جو پڑھتے ہیں، ہم اپنی لینگویج میں پڑھتے ہیں۔ مگر اَسہِ ژھُنُکھ یہِ انگریز تاوَن، باقٕے تاوَن، اَسہِ پیوٚو اَوَے زِندگی منٛز رَٹہٕ کَرُن یاد۔ أسۍ چھِ کران، پَران، ہم علم کے لیے نہیں پڑھتے ہیں، ہم صرف نوکری کے لیے پڑھتے ہیں۔ رٹہ بازی میں کشمیر نمبر 1 ہے۔ مگر انڈرسٹینڈ چھُنہٕ کران کٕہٕنۍ۔ دٔہمہِ منٛز تہِ چھِ فزکس سوال، چاہے کیمسٹری سوال، چاہے بایولوجی ہُنٛد سوال، تُہۍ وٕچھِو عام، ہم رٹہ بازی میں ہم ماہر ہیں، رٹہ بازی میں ہم آبجیکٹو بھی یاد اب کرتے ہیں۔ لیکن أسۍ پران کیٛاہ چھِ؟ مےٚ ووٚن واریاہ لٹہِ، ییٚتہِ چھِ أڑۍ تِم تہِ یِم تِم قرآن زانن وٲلۍ چھِ، واریاہ چھُکھ یاد قرآن، اللہ تعالیٰ دِیِنکھ تَمہِ کھۄتہٕ تہِ دٮ۪ماغس وُسعت کہِ تِم گژھن تَمہِ کھۄتہٕ تہِ قرآن شریف یاد کرٕنۍ۔ مگر اگر أسۍ تِمن مطلب ونو، ییٚمِس نہٕ کُنہِ چیٖزُک مطلب آسہِ پَیی، سُہ وَنُن تہٕ نہ وَنُن چھُ ہِشی کَتھا۔ تَتھ مۄکلیو، سُہ مۄکلے کَتھٕے، ییٚمہِ کَتھِ چھِ معنی آسی نہٕ پَتہٕے، ژٕ کِتھ کٔنۍ وَنَکھ سۄ بیٚیِس؟ بہٕ چھُس بَچَن تہِ وَنان، تُہۍ چھِو قرآن پَرنہِ گژھان، تُہۍ چھِو درسگاہَن منٛز گژھان، تُہۍ چھِو مدرسَن منٛز گژھان، یَژھان ہیٚچھِو عربی، تَتھ کٔرِو سۭتۍ سۭتۍ ترجمہٕ، سٲنۍ خۄدایَن فرمومُت کیٛاہ چھُ، سٲنۍ نبی پاک صلی اللہ علیہ وسلمٕنۍ حدیث کیٛاہ چھِ، اَسہِ کِتھ کٔنۍ چھِ زندگی پَکناوٕنۍ۔ بہٕ چھُسو وَنان، ییٖژاہ پٔرفیکٹ لایف سٲنۍ نبی پاک صلی اللہ علیہ وسلمن چھِ دِژمٕژ، تیٖژاہ پٔرفیکٹ لایف چھَنہٕ کُنہِ۔ وٕنکیٚس چھُ اَتھ پٮ۪ٹھ ریسرچ گژھان، کینسرس پٮ۪ٹھ چھُ ریسرچ گژھان کہِ فاقہٕ دیُن چھُ ضروٗری، تِمن چھُ کینسر گژھان کم۔ گۄڈو ہیوٚر چھُ یزار تھاوُن، اَمہِ سۭتۍ چھُ وِٹامِن ڈی ایبزاربشن گژھان زیادٕ۔ تہجد چھُ پرُن، تہجد سۭتۍ چھُ گژھان ڈپریشن کم۔ یُس تہجد، یہ ساینس نے سب کچھ پروو ہے۔ نمازِ منٛز چھِ سجدٕ دِوان، اَمہِ سۭتۍ چھُ بلڈ واتان کلس منٛز، یہِ چھُ گژھان تیز۔ یہِ انسان یُس نمازِ پانٛژھ ٹایم پرِ، تٔمِس چھُ آسان برین گژھان شارپ، ایز پر فاینڈنگٕس چھُسو بہٕ تۄہہِ وَنان۔ بیٚیہِ ووت اَتہِ بیٛاکھ تاونا یَتھ سانہِ کٔشیٖرِ منٛز۔ ییٚتہِ چھُ وٕنکیٚس میکسِمم یِم مےٚ مسیج آیہِ، تِم آیہِ یِمے مسیج مےٚ کہِ پرابلم ہسا چھِ سانٮ۪ن گرن منٛز۔ اَسہِ ہسا چھِ ڈاٹر اِن لا، سۄ چھَنہٕ بوزٲنی یورُک۔ أسۍ ہسا چھِ سۄ وَنان، "نیٚچوِس ژٕ نیر بیوٚن"، نیٚچوٗ تہِ چھُ ریڈی۔ یِم آے لَچھِ بٔدۍ کیسز منٛز، مگر میانہِ چھُ مُدعا تہِ میانہِ چینلہِ ہُنٛد ہمیشہِ یِہوٚے ماں باپ کی خدمت۔ وۄنۍ چھُس بہٕ اَتھ منٛز یُتُے یوت کَتھ وَنان، أسۍ ٲسۍ وَنان لڑکی چھِ حجہِ، مگر میں نے یہ ڈکلیئر کیا کہ لڑکی چھَنہٕ حجہِ کینٛہہ، لڑکہٕ چھِ حٔجۍ۔ تُہۍ وٕچھِو وٕنکیٚس سٲری یِم زَن لٔڑکہٕ، یِمَن زَن مول اوس سۄنہٕ گوٚبُر وَنان، یِم ٲسۍ پَران تہِ اَصٕل، یِمَن ٲس نہٕ کانٛہہ غلطی گژھان، تِم بَنے بٔڑۍ بٔڑۍ آفِسَر، چاہے وہ ڈاکٹر بن گئے، چاہے وہ انجینئر بن گئے، چاہے وہ سائنٹسٹ بن گئے، چاہے وہ IAS بن گئے۔ مگر ایز پٔر فائنڈنگ چھُ وٕنکیٚس یِم 95% سے زیادہ چھِ تِم سۄنہٕ گوٚبٕرۍ یِمو مول موج چھُ ژھُنمُت ترٛٲوِتھ۔ یِمن زَن مول موج، پٔتمہِ لٹہِ چھُ أکِس جایہِ گوٚمُت سرینگرٕ اکھ مسلہٕ اکھ، تَتہِ چھُ اوسمُت گرٕ وٲلِس أکِس اژان کاو، ٲسۍ مٕتۍ تَتہِ کاوَس 200-300 آسان صُبحٲے تَتٮ۪ن بِہِتھ۔ ییٚلہِ 10-15 دۄہ گٔے، اَتہِ گوٚو محلٕکۍ زِٹھۍ درٛاے، تِمو دوٚپ، "اما اَتٮ۪ن کیٛازِ آسان کاو بِہِتھ؟" ییٚلہِ پَتہٕ تِم اَندَر ژاے، تَتٮ۪ن اوس اَکھ بُزرگ اَکھ، سُہ اوس وَرَنڈہَس پٮ۪ٹھٕے گُزریومُت، سُہ اوس کاوو مۄکلومُت کھٮ۪تھ، مگر تٔمۍ سٲری بَچہٕ ٲسۍ تٕہٕنٛدۍ امریکہس منٛز ایڈجسٹ، تِم ٲسۍ لنڈنس منٛز ایڈجسٹ، تِم ٲسۍ عربس منٛز ایڈجسٹ، تِم ٲسۍ دُبے منٛز ایڈجسٹ، مگر یہِ مول اوس کاوو کھیوٚمُت۔ یہِ فرمو سٲنۍ نبی پاک صلی اللہ علیہ وسلم، ییٚمِس مول موج ناراض آسہِ، ییٚمہِ ساتہٕ مرنہٕ وِزِ اگرے مول موج درٛاو، یہِ آسہِ بچس پٮ۪ٹھ ناراض، تٕہٕنٛزٕ روزٕ، تٕہٕنٛزٕ زکوٰۃ، تٕہٕنٛدۍ نٮ۪ماز، تٕہٕنٛدۍ سجدٕ، تٕہٕنٛدۍ حج چھِ بالکل equal to minus, minus, zero تہِ نہٕ کینٛہہ، مائنس میں چلے جاتے ہیں وہ۔ اس لیے میں ان سے درخواست کرتا ہوں، یِمو مول موج چھُ گرِ ترٛوومُت کُنسٕے زٔنِس، اگرے تِمن میٲنۍ میسیج وٲژ، بہٕ چھُسو ونان مٲلِس ماجہِ نِش یِیِو۔ یِم وۄنۍ مٲلِس ماجہِ سۭتۍ چھِ، یِمن زن بِزی لایف چھِ نیٚچوٮ۪ن، بہٕ چھُس تِمن رِکویسٹ کران کہِ تِم دِن کم سے کم آسن تِم شامس أڑِس گنٹس، گنٹس أمِس مٲلِس ماجہِ نِش بیٚہوان، تِمن سۭتۍ کتھٕ کران، تِم اسناوان، تِم گِنٛدناوان۔ یِمو مٲلۍ ماجہِ یۄس زن محنت چھو کٔرمٕژ، سُہ ہیٚکِوٕ نہٕ کٕہٕنۍ تہِ سیکرِفایس کٔرِتھ تیٖژاہ، ییٖژاہ مول موج چھُ أکِس بچس پٮ۪ٹھ دِوان۔ نہ چھِ آسان یِم راتس شۄنٛگمٕتۍ، بیٚیہِ چھِ آسان یِہنٛدِس مٲلِس ونان پرٛٮ۪تھ کانٛہہ، "ژٕ چھُکھ کنجوٗس، مارکیٹ منٛز چھُکھ نہٕ مٮ۪وٕ کھٮ۪وان، ژٕ چھُکھ نہٕ ہُہ چیٖز انان، ژٕ چھُکھ نہٕ پلو انان، ژٕ چھُکھ نہٕ بوٗٹھ انان۔" أمِس مٲلِس چھِ آسان وُمرِ تانہٕ، مگر یہِ چھُ آسان أمِس بچہٕ سٕنٛدِ خٲطرٕ پایہِ پایہِ کران جمع۔ خبر یہِ بچہٕ گژھن پگاہ جوان، خبر یہِ ما سوزن کُنہِ پروفیشنل ڈگری کرنہِ، خبر أمِس ما دِمہٕ بہٕ کانٛہہ کارٕبار ترٛٲوِتھ۔ یہِ مول چھُ آسان أتھۍ تاونس لوٚگمُت، مگر یِہوٚے بچہٕ چھُ أمِس پگاہ دَکہٕ دِوان، یِہوٚے بچہٕ چھُ ژھٕنان ترٛٲوِتھ اَتھ وَرَنڈہَس پٮ۪ٹھ۔ تہٕ ییٚلہِ ساتہٕ یہِ مَران چھُ، کٕہٕنۍ چھُس نہٕ آسان سۭتۍ، أمِس چھِ کاو کھٮ۪وان۔ ہاں، اَتٮ۪ن ووٚن مےٚ، ۂلۍ چھِ لٔڑکہٕ، یِم زَن مول موج ترٛاوان۔ گوٚو، حجہِ چھَنہٕ اَتٮ۪ن کِہیٖنۍ۔ تُہۍ وٕچھِو، اَکھ لڑکی، مطلب، ہماری بیٹیاں، ہماری بہنیں، اس میں سب انکلوڈ میں کرتا ہوں۔ تُہۍ وٕچھِو، یِمَن چھا پَنُن رِشتہٕ آسان دوٗر گوٚمُت کانٛہہ، چاہے یِمَن پِتٕر بیٚنہِ چھِ، چاہے یِمَن ماستٕر بیٚنہِ چھِ، چاہے یِمَن چِتٕر پِتٕر تِتٕر چھِ کانٛہہ بیٚنہِ۔ تُہۍ وٕچھِو، یِم کۭتیاہ آسان پنٛنٮ۪ن رِلیشن شِپَن سۭتۍ واریاہ ٹھیٖک، مٲلِس ماجہِ سۭتۍ ٹھیٖک، پنٛنِس بٲیِس سۭتۍ ٹھیٖک، پنٛنہِ بیٚنہِ سۭتۍ ٹھیٖک، موسٹلی 99%۔ مگر ژٕ وَن تہٕ مےٚ، یِم لٔڑیٖز کیٛازِ چھَنہٕ سَمجھان؟ خبر یہِ سون خانٛدارٕے چھُ، أسۍ چھِ وَنان أمِس دۄہَس ساسہِ لَٹہِ أمِس خانٛدارَس I love you، مگر أمِس زِندگی دِژمٕژ کٔمۍ چھِ؟ اس کو دنیا میں لایا کس نے ہے؟ اس کو دنیا میں کھڑا کس نے کیا ہے؟ اس کو دنیا میں چلنا کس نے سکھایا ہے؟ اس کو دنیا سمجھنے میں مدد کس نے کی ہے؟ جہاں پہ یہ کھڑا ہے، اس کے پیچھے ماں باپ کی کتنی قربانیاں ہیں؟ أمِس کورِ پَزِ نا یہِ سونٛچُن؟ أمِس پَزِ نا سونٛچُن، یہِ کٔمۍ بَنوو یہِ میون خانٛدار؟ اگر أمِس یہِ رۄپیہِ ژور چھُ زینان، چاہے بِزنِس چھُس، چاہے کانٛہہ بوٚڑ آفِسَر چھُ کُنہِ جایہِ، مگر بَنوو کٔمۍ یہِ؟ کیٛاہ سا تۄہہِ لٔڑیٖزَن چھو نا ییٖژاہ عقل تہِ کِہیٖنۍ، تُہۍ ہیٚکِو یہِ سوٗنٛچِتھ کہِ یہِ بَنوو کٔمۍ، یہِ بَچہٕ کٔمۍ بَنوو؟ تُہۍ چھِو أمِس یَکدَم وِدِن 3 دۄہَن منٛز، 2 رٮ۪تَن خانٛدَر چھُ آسان کَرنٕے، مول موج چھُ آسان تھرو it out, سُہ چھُ آسان یِمو نٮ۪بَر لَگومُت۔ ہُم چھِ آسان گٔمٕتۍ کُنہِ جایہِ بَسنہِ، چھوڑ دو ماں باپ کو۔ لیکن as you sow, so shall you reap۔ اگر تۄہہِ یہِ کوٚروٕ، اللہ تعالیٰ چھُ وَنان، یُس مٲلِس ماجہِ أدرٕ کھل کَرِ، پٔٹِکیوٗلرلی مٲلِس ماجہِ، تٔمِس چھُس بہٕ دُنیاہَس منٛزٕے دِوان سزا۔ سُہ چھُسَن نہٕ بہٕ ٲخرتَس پٮ۪ٹھ تہٕ قبرِ ہِنٛدِس سزاہَس پٮ۪ٹھ ترٛاوان کینٛہہ۔ تٔمِس چھُس بہٕ سزا دِوان دُنیاہَس منٛزٕے۔ تِتھَے کٔنۍ، یِتھ کٔنۍ سۄ ایگزامپل اکھ چھِ مےٚ کوٹ کَرٕنۍ، اکھ بَچہٕ اوس، اکھ نوجوان اوس، أمِس اوس بُزرگ گرِ مول۔ أمِس دوٚپ خانٛدارنہِ، أمۍ تُل ٹٮ۪نشن، یہِ لگاوُن ژٕ، یہِ مارتن کُنہِ جایہِ۔ أمۍ تُل یہِ بۄہرِ منٛز یہِ مول پنُن۔ واتان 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 گوٚو یہِ أکِس چھمبس نِش، بالس نِش گوٚو یہِ۔ یہِ لگایو وۄنۍ بُہٕرۍ ہٮ۪تھ أمِس ڈٕلہٕ۔ یُتھُے أمۍ أمِس گنٛڈ مُژروو، ہیوٚتُن لگاوُن۔ أمۍ مٲلۍ ووٚن أمِس، دوٚپنَس، "ہو کہِ ہُتھ جایہِ لگاو مےٚ، یَتھ جایہِ مہ لگاو مےٚ کینٛہہ۔" دوٚپنَس، "ژٕ کیٛازِ چھُکھ وَنان ہُتھ جایہِ لگاو مےٚ؟" دوٚپنَس، "کیٛازِ مےٚ چھُ پَنُن مول ترٛوومُت أتی۔" اور أمِس گوٚو احساس، اگرے یہِ ریٖت بنے، پگاہ لگایہِ مےٚ تہِ نیٚچوٗ بۄن۔ أمۍ اوٚن یہِ واپس، أمۍ تھٲو أمِس پٔتۍ کِنۍ بستہٕ بوٗریا کیٛاہ تام گٔنٛڈِتھ۔ ووٚنُن خاندارنہِ، "ییٚمِس کر خدمت، ییٚمِس چھُ یہِ پٔتۍ کِنۍ سۄن، ییٚمہِ دۄہ یہِ مَرِ، أسۍ بَنو اربہٕ پٔتی، ییٚمِس چھُ پٔتۍ کِنۍ سۄن۔" تٕہٕنٛزِ خاندارنہِ لٲج تٔمِس محنت کرٕنۍ۔ خیر، یہِ چھُ مےٚ أتھۍ پٮ۪ٹھ وَنُن کہِ as you sow, so shall you reap۔ اکھ کتھ گٔے مےٚ بیٚیہِ، بیٚیہِ چھُس بہٕ مٲلِس ماجہِ، ییٚمِس زَن ہش ہیٚہُر چھُ وَنان، پٔٹِکیوٗلرلی بہٕ چھُسو تۄہہِ رِکویسٹ کران، یِتھ کٔنۍ تۄہہِ پننہِ کورِ ٲسوٕ غلطی گژھان، اگرے وۄنۍ نۄشہِ گژھِ غلطی، یہِ کٔرِو ایٚکسیپٹ۔ اگر تُہۍ ایٚکسیپٹ کٔرِو، اگر تُہۍ اتھ پٮ۪ٹھ شور لوگوٕ، اگر تُہۍ اتھ پٮ۪ٹھ اگینسٹ گٔیوٕ، یا تُہنٛدٮ۪ن گرن ہُنٛد سکوٗن مۄکلیو أتی۔ یہِ زٲنِوُن پنٕنۍ کوٗر غلطی گژھٮ۪س، یِتھ کٔنۍ تُہۍ پننہِ کورِ ٲسوٕ غلطی کران ٹھیٖک، تِتھ کٔنۍ کٔرِو أہنٛز غلطی تہِ ٹھیٖک۔ تیٚلہِ بنِوٕ گرس منٛز، روزِوٕ تیٚلہِ سکوٗن، ییٚلہِ تُہۍ پنٕنۍ کوٗر مٲنِوُن۔ اتھ منٛز تہِ چھِ، وۄنۍ آو مےٚ بیٛاکھ اکھ یَوٕ وَننہِ نفر اکھ، دوٚپُن، "ہے، مےٚ ہسا چھِ مٲلِس ماجے غلطی۔" تٔمِس چھُس بہٕ یُتُے وَنان کہِ ژےٚ کۭژاہ غلطی کَرٮ۪تھ بچپنس منٛز، وۄنۍ زَن گٔے مٲلِس ماجہِ تہِ غلطی۔ ژٕ ہٮ۪کَکھ نہٕ اِگنور کٔرِتھ، ژٕ ہٮ۪کَکھ نہٕ بِلکُل، ییٚلہِ اَسہِ تیٖژاہ غلطی آسہِ ہے، پِشاب آسہِ ساسہِ لَٹہِ تِمَن سیٖنَس پٮ۪ٹھ چھوٚکمُت، بِستَرَس پٮ۪ٹھ چھوٚکمُت، بوٚڑ پِشاب، لۄکُٹ پِشاب، تِمو ہیٚچھنٲے کِتھ کٔنۍ أسۍ پَکُن کِتھ کٔنۍ چھُ، کِتھ کٔنۍ ہیٚچھنٲیِکھ آبَس منٛز مہ گٔژھِو، یہِ چھُو آب، اَتٮ۪ن چھُو خطرٕ، یہِ چھُو نار، اَتٮ۪ن چھُو خطرٕ، یہِ کٔمۍ ہیٚچھنٲیِکھ؟ یہِ چھُو پاورُک پٕلگ، اَتھ منٛز مہ ترٛٲیِو اَتھٕ۔ یہ ساری چیزیں ہمیں سکھائی کس نے؟ ماں باپ نے۔ اس میں کوئی شک نہیں ہے کہ ہمیں یہ ماں باپ نے سکھایا۔ وۄنۍ زَن گٔے أمِس مٲلِس ماجہِ تہِ غلطی۔ ژٕ ژھٕنہِ ہا نہ یہِ أتھۍ أکِس غلطی پٮ۪ٹھ ترٛٲیِتھ، یا 10 غلطیَن پٮ۪ٹھ ترٛٲیِتھ۔ ہے نسا، مےٚ چھِ خاندارنۍ وَنان، چون مول موج چھُ کران، یہِ چھُ تھۄکہٕ لگاوان لبن، یہِ چھُ پھلٲنۍ فِستٲنۍ جایہِ کران یِتھ کٔنۍ، یہِ چھُ پھلٲنۍ فِستٲنۍ، أمِس چھِنہٕ مغزٕے، یہِ چھُ پٮ۪وان تُلُن تہٕ ترٛاوُن، أمِس چھُنہٕ بَتہٕ تہِ تَگان کھیوٚنُے، یہِ چھُنہٕ پَژھٮ۪ن منٛز تہِ تَگان نیُنُے۔ ییٚمہِ ساتہٕ یہِ پَژھٮ۪ن منٛز چھِ نِوان، یہِ چھُ تَتہِ تہِ خٔجل کران۔ یہِ چھِ أمِس خاندارِنۍ کران فیٖڈ اپ، اور ہُہ نیٚچوٗ چھُ پگاہ ریڈی گژھان، یہِ چھُ أمِس مٲلِس ماجہِ ژھٕنان ترٛٲیِتھ۔ مگر أمِس نیٚچوِس چھُس بہٕ وَنان، أچھ تھاو ٹُیِتھ، پَتہٕ کر پَنُن بچپن یاد، اگرے پیٚیی کینٛہہ یاد، ژٕ وٕچھ ہے میٛٲنۍ مٲلۍ کۭژاہ سیکرِفایس چھِ دِژمٕژ میٛانہِ خٲطرٕ، أمۍ میٛانہِ ماجہِ کۭژاہ چھِ سیکرِفایس دِژمٕژ۔ تِمن وَندٕ کٮ۪ن رٲژن ٲس یہِ وۄتھان صُبحٲے ٹِفن بناونہِ۔ یِمن دۄہن مےٚ 7 بجہِ اوس ٹیوٗشن پٮ۪وان واتُن، بہٕ اوسُس 6:45 وۄتھان، میٛٲنۍ موج ٲس 4 بجہِ وۄتھان، تٔمِس ٲس فِکر روزان چانہِ ٹِفنٕچ۔ ژٕ ہٮ۪ککھ نہٕ أمِس یہِ غلطی معاف کٔرِتھ کِہیٖنۍ، ژٕ ہٮ۪ککھ نہٕ اِگنور أہنٛز غلطی کٔرِتھ کِہیٖنۍ۔ خیر، میں سب سے، آپ سے یہ ریکویسٹ کرتا ہوں، زیادہ ٹائم ہو گیا میرے خیال سے، میں آپ سبوں سے یہ ریکویسٹ کرتا ہوں کہ مٲلِس ماجہِ نِش بِہِو۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلمن فرمومُت۔ تٔمۍ ووٚن، فاروق رضی اللہ تعالیٰ عنہس ووٚنُن اَکہِ لَٹہِ، دوٚپنَس، "ژٕ کر گرٕ گرٕ اعلان، پانٛژھ نفرن ہٕنٛدِ خٲطرٕ چھُنہٕ جہنم کِہیٖنۍ۔" دوٚپنَس، "کیٛاہ حض؟" دوٚپنَس، "آپ صلی اللہ علیہ وسلم نے فرمایا"، دوٚپنَس، "سُہ نیٚچوٗ، تٕہٕنٛدِ خٲطرٕ چھُنہٕ جہنم کِہیٖنۍ، اگرے تٔمِس مول موج دُنیاہَس منٛز درٛاو اور تِم آسَن نہٕ ناراض تٔمِس بَچَس کِہیٖنۍ، تٕہٕنٛدِ خٲطرٕ چھُنہٕ جہنم کِہیٖنۍ۔" دوٚیِم کَتھ ؤنۍنَس، دوٚپنَس، "سُہ مول ییٚمِس بَچہٕ آسَن زیادٕ، تٔمِس آسہِ غُربت، مگر تٕہٕنٛدٮ۪ن بَچَن ہٕنٛدِس ٲسَس منٛز گژھِ نہٕ حرام کا لقمہ ان کے موت میں نہیں جائے گا، تو اس کے لیے بھی جہنم نہیں ہے۔" اور تیسرا بولا، پانچ، تین مجھے یاد ہے، تین ہی بولوں گا۔ اور تیسرا بولا، جس وائف کا ہسبینڈ اگر وہ دنیا سے نکل جائے، اگر اس کا ہسبینڈ کبھی نہ، اس سے کچھ بھی 0% ناراض نہیں ہوگا اپنی بیوی سے، اس کے لیے بھی جہنم نہیں بنا ہے۔ پتہٕ رُکووُن، دوٚپنَس، "رُک۔" دوٚپنَس، "کیٛازِ اگر ژٕ اعلان کرکھ، خبر میٲنۍ اُمتی ما کرن أکسٕے چیٖزس تھپھ، تِم کرن مٲلِس ماجہِ قدر، باقٕے کرن گۄناہ۔ أڑۍ کرن خاندارس قدر، باقین گۄناہن منٛز گژھن انوالو۔ أڑۍ دِن نہٕ بچن حرام کِہیٖنۍ، باقین گۄناہن منٛز گژھن انوالو۔" تٔمۍ رُکو پتہٕ سُہ۔ خیر، مےٚ چھُ یہِ وَنُن، ییٚمِس مول موج آسہِ رٲضۍ، جنت چھُو گرِ۔ موج اگرے دۄیہِ خٲر کَرِوٕ، تَتھ چھُنہٕ رُکاوان کٕہٕنۍ۔ سُہ چھُ سیوٚدُے ستن آسمانن ہیوٚر کھسان۔ اگرے مول کَرِوٕ دُعا، سُہ تہِ چھُ سیوٚدُے ستن آسمانن کھسان ہیوٚر۔ اسی لیے جنت مہٕ ژھٲنٛڈِو نیٚبرٕ کینٛہہ، جنت مہٕ ژھٲنٛڈِو پھلٲنۍ جایہِ کینٛہہ، فِستٲنۍ جایہِ کینٛہہ۔ جنت چھُو گرِ، جنت چھُو گرِ۔ اگر ییٚمِس یہِ تَگِوٕ، ییٚمِس یہِ تَگِوٕ، ییٚمِس یہِ تَگِوٕ مٲلِس ماجہِ نِش جنت رَٹُن، کیٛازِ نبی کریم صلی اللہ علیہ وسلم فرموو، تٕہٕنٛدِ خٲطرٕ چھُنہٕ جہنم کِہیٖنۍ۔ Me, Doctor Ahmed Mushtaq, creator of Halima Foundation Kashmir.